ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. خدایا رحمتٕچ نظرا مےٚ کرتم، بفضلِ یتھ دِلس اثرا مےٚ کرتم۔ خدایا رحمتٕچ نظرا مےٚ کرتم، بفضلِ یتھ دِلس اثرا مےٚ کرتم۔ چھُس گۄناہگار یا رب، کرتم ہدایت، جمع کینٛہہ تور کیُتھ اجرا مےٚ کرتم۔ چھُس گۄناہگار یا رب، کرتم ہدایت، جمع کینٛہہ تور کیُتھ اجرا مےٚ کرتم۔ بہٕ چھُس بے کس، مےٚ ژےٚ فریاد بوزُم، نیکارن اندر مُجرا مےٚ کرتم۔ بہٕ چھُس بے کس، ژےٚ فریاد بوزُم، نیکارن اندر مُجرا مےٚ کرتم۔ خدایا رحمتٕچ نظرا مےٚ کرتم، بفضلِ یتھ دِلس اثرا مےٚ کرتم۔ مےٚ گوٚمُت حالِ بد، گۄنہو وولُم نال، قسمتس مالکا سیٚزرا مےٚ کرتم۔ مےٚ گوٚمُت حالِ بد، گۄنہو وولُم نال، قسمتس مالکا سیٚزرا مےٚ کرتم۔ وۄمیدا چھم دِلس از بوزِ ہم زار، دیٖن و دُنیاہس عطا تارا مےٚ کرتم۔ وۄمیدا چھم دِلس از بوزِ ہم زار، دیٖن و دُنیاہس عطا تارا مےٚ کرتم۔ خدایا رحمتٕچ نظرا مےٚ کرتم، بفضلِ یتھ دِلس اثرا مےٚ کرتم۔ منتظر چھُے گوٚمُت بدحال و پامال، دہانس ژٕے عطا سیٚزرا مےٚ کرتم۔ منتظر چھُے گوٚمُت بدحال و پامال، دہانس ژٕے عطا پزرا مےٚ کرتم۔ خدایا رحمتٕچ نظرا مےٚ کرتم، بفضلِ یتھ دِلس اثرا مےٚ کرتم۔ سٲری تعریٖف، حمد تہٕ ثنا، بزرگی تہٕ برتری ہُنٛد حقدار ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ، یُس سون مشکل کشا، یُس سون حاجت روا، یُس اسہِ فریاد بوزن وول، یُس اسہِ یٲری کرن وول، سانٮ۪ن ہمن تہٕ غمن رخصت کرن وول، ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ توٚتتھ تام چھُنہٕ ایمان، یوٚتتھ تام نہٕ أسۍ پرٛٮ۪تھ کُنہِ معاملس اندر کُن تہٕ یکتا مانہون پروردگار۔ پنُن حاجت روا، مشکل کشا، غم کاسن وول، یٲری کرن وول صرف حضرت اللہ جل شانہ جل ذکرہ۔ حمد و ثنا پتہٕ درود و سلام بر ذاتِ مقدس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدسس حق، یِم اللہ تعالیٰ ہن مبعوث کٔرۍ، کامل رہبر سوٗزِن یتھ اُمتس۔ تمام پیغمبرانو اندر یِم انبیاء کرام یتھ اُمتس تھووُن سُہ احسان زِ یتھ کوٚرُن سُہ نبی مبعوث، ییٚمِس نبیَس پتہٕ نہٕ وۄنۍ بدل کانٛہہ نبی گژھِ یتھ دُنیاہس اندر مبعوث۔ وۄنۍ ییٖتیٛاہ تہِ صبح قیامتس تام یِن تہٕ گژھن، تِمن سارنٕے چھِ پیروی کرٕنۍ، تِمن سارنٕے چھِ اطاعت کرٕنۍ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ چھِ وٕنکٮ۪ن مسلمان سٲری پریشان پننٮ۪ن حالن پٮ۪ٹھ، پننٮ۪ن معاملن پٮ۪ٹھ، کیازِ أسۍ چھِ تمہِ وتہِ نِش دوٗریمٕتۍ، یِم زٕ وتہٕ قرآنِ مجیدن کرِ اسہِ بیان۔ گۄڈنِچ وتھ، وَمَن يُطِعِ اللَّهَ وَرَسُولَهُ فَقَدْ فَازَ فَوْزًا عَظِيمًا۔ کر اعلان، یِمو رۄبہٕ سٕنٛز تہٕ رسول صلی اللہ علیہ وسلمن ہٕنٛز اطاعت کٔر، فرمان بردٲری کٔر، فقد فاز فوزا عظیما، تِم لُکھ گٔے کامیاب، تِمو کٔر کامیٲبی حٲصِل۔ اور دوٚیِم وَتھ چھِ، وَمَن يَعْصِ اللَّهَ وَرَسُولَهُ، رۄب فرماوان، یِمو وۄنۍ نافرمٲنی کٔر، کٔمۍ سٕنٛز؟ اکھ کٔرٕکھ رۄبہٕ سٕنٛز، بیٚیہِ کٔرٕکھ تسٕنٛدِس رسول صلی اللہ علیہ۔ رۄب فرماوان، فقد ضل ضلالا مبینا۔ یِمے لُکھ چھِ سراہن گمرٲہی اندر، یِمے چھِ تِم لوٗکھ یِم گمراہ، یِمو ترٛوو رۄب سٕنٛز فرما بردٲری، یِمو انکار کوٚر تتھ فرمانس، یہِ فرمٲیِتھ گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ گوٚو واز پرُن، بیٛاکھ گوٚو واز بوزُن۔ سُہ واز چھِ أسۍ پران تہِ دۄہے تہٕ بوزان تہِ دۄہے۔ مگر اصل چھُ معیار زِ ییٚلہِ أسۍ پننِس اتھ اندروٗنس نظر دِمو، اسہِ کوٗتاہ چھُ ایٖمٲنی سُہ جوش تہٕ سۄ ایٖمٲنی مِٹھاس، یتھ اندر أسۍ قدمے قدمس چھِ کران رہبری، یتھ أسۍ قدمے قدمس پٮ۪ٹھ چھِن مانان رہبر تہٕ رہنما محمد رسول اللہ۔ چھا؟ کرٛٮ۪کہٕ دِ ساروٕے۔ دعویٰ دار چھِ أسۍ سٲری، الحمدللہ۔ مگر یہِ اپناونہٕ خٲطرٕ چھِنہٕ تیار۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ فرمووُکھ، ثلاث من كن فيه وجد حلاوة الإيمان۔ فرمووُکھ، ییٚمِس شخصس اندر ترٛےٚ خصلت آسن، سُہ چھُ یِمو ترٛیٚیو خصلتو ذٔریعہٕ پننہِ ایٖمانُک مزٕ تہٕ مِٹھاس حٲصِل کران۔ ہے، یاد ہسا تھٲیزیو میانیو برٛکھ کیو مُسلمانو، عزیٖزو، یاد ہسا تھٲیزیو، فرمووُکھ گۄڈٕنیُک محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، أن يكون الله ورسوله أحب إليه مما سواهما۔ فرمووُکھ، ییٚمِس ساروی کھۄتہٕ زیادٕ محبوٗب آسہِ گۄڈٕنیتھ رۄب تہٕ بیٚیہِ تسُنٛد صلی اللہ علیہ، ییٚمِس گۄڈٕنیتھ آسہِ ساروی کھۄتہٕ زیادٕ ٹوٹھ ذاتِ پاکہِ حضرتِ جل شانہ جل ذکرہ، ییٚمِس ساروی کھۄتہٕ ٹوٹھ آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس انسانس ٹوٹھ آسہِ، تٔمِس ٹٲٹھۍ سُنٛد حُکم مانہِ نا یہِ صُبحٲے؟ مانیٛا کِنہٕ نہ؟ مانیٛا کِنہٕ نہ؟ ییٚمِس سُہ آسہِ دپان، یہِ چھُ مےٚ، بہٕ چھُس أمِس سۭتۍ محبت کران، بہٕ چھُس أمۍ سُنٛد محب، ییٚمہِ ساتہٕ سُہ کانٛہہ حُکم أمِس کرِ، یہِ مانیٛا حُکم کِنہٕ ٹالہِ؟ یہِ ٹالہِ حُکم، یہِ مانہِ حُکم، یہِ ٹالہِ نہٕ حُکم۔ ییٚمہِ ساتہٕ أمِس پنُن کانٛہہ محبوٗب، پنُن کانٛہہ ٹوٹھ آسہِ کانٛہہ حُکم کران۔ گۄڈٕنیُک، رۄبس سۭتۍ محبت، محبت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم فرمووُکھ، وَأَن يُحِبَّ الْمَرْءَ لَا يُحِبُّهُ إِلَّا لِلَّهِ۔ دوٚیِم گوٚو، دوٚیِم صفت آسہِ أمِس شخصس اندر یہِ، یہِ آسہِ کٲنٛسہِ شخصس سۭتۍ محبت کران، مگر اتھ اندر آسہِ یہِ محبت کران برضایہِ حضرتِ، اتھ اندر آسہِ نہٕ مقصد، اتھ اندر آسہِ نہٕ مُدعا، اتھ اندر آسہِ نہٕ أمِس بدل کانٛہہ لالچ، أمِس آسہِ اکوے مقصد، رٲضۍ گوٚژھ گژھُن حضرتِ۔ نمبر 3، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، وَأَن يَكْرَهَ أَن يَعُودَ فِي الْكُفْرِ بَعْدَ إِذْ أَنقَذَهُ اللَّهُ مِنْهُ كَمَا يَكْرَهُ أَن يُلْقَىٰ فِي النَّارِ۔ أمِس شخصس آسہِ ترٛیٚیِم صفت بیان فرمووُکھ، یہِ آسہِ کفرس کُن گژھُن تِتھے کٲٹھۍ ناپسند کران، یِتھ کٲٹھۍ یہِ جہنم کِس نارس اندر گژھُن ناپسند چھُ۔ کٔژ صفت آسن؟ گۄڈٕنیُک کیٛاہ آسہِ؟ محبت کٔمِس سۭتۍ؟ رۄبس سۭتۍ۔ محبت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ آسہِ انتہٲیی محبت کران پننِس رۄبس سۭتۍ، یہِ آسہِ انتہٲیی محبت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ محبت کیٛاہ گوٚو میانیو مُسلمانو؟ لڑٲے ورٲے، جھگڑٕ ورٲے، فتنہٕ تہٕ فساد ورٲے۔ یہِ آسہِ نہٕ جھگڑٕ کران، یہِ آسہِ نہٕ فتنہٕ کران، یہِ آسہِ نہٕ فساد کران۔ محبت گوٚو نہٕ جنڈٕ لہراونہِ، محبت گوٚو نہٕ وطن چوٗنہٕ چھکُن، محبت گوٚو نہٕ گاڑِ سپیکر کھالٕنۍ، محبت چھُنہٕ بدل کُنہِ چیٖزس اندر، محبت چھُ یتھ اندر ییٚلہِ ژٕ سُنتِ مُبارک آسکھ بوزان، یہِ سُنتِ مُبارک آسکھ پننہِ زندگی اندر لاگو کران۔ یِہوٚے گوٚو نا محبت۔ یِہوٚے محبت اوس ابا بکر صدیق رضی اللہ تعالیٰ، یِہوٚے محبت اوس خلیفہ دوٚیِم عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ یِہوٚے محبت اوس عثمان ذی النورین رضی اللہ تعالیٰ عنہس۔ یُس یہِ محبت چھُ، أمۍ محبتن کرنٲے صحابہٕ صٲب پننہِ خوٲہِش قۄربان۔ مگر کتھ خٲطرٕ؟ کتھ خٲطرٕ کرنٲیِن قۄربان؟ اتباع ٲس کرٕنۍ جناب محمد رسول اللہ۔ ژٕ تہٕ بہٕ چھِ مسجد اندر اقتدا کران، نماز پران، پنٕنۍ حٲضری دِوان، یُتھ بہٕ چھُس تیُتھ چھُس اُمتی چون یا رسول اللہ۔ مگر ییٚلہِ مسجد اندر نٮ۪بر نیران، ییٚلہِ خاندر کران، اسہِ چھا تمہِ ساتہٕ یاد محمد رسول اللہ؟ ییٚلہِ اسہِ تعزیت آسان، اسہِ چھا تمہِ ساتہٕ یاد جناب محمد رسول اللہ صلی اللہ علیہ؟ یاد چھا؟ یاد چھا؟ اگر کٲنٛسہِ افرادن رسول صلی اللہ علیہ وسلمس متعلق زبان درٲزی کٔر، ژٕ تہِ ونان یہِ گوٚو کٲفر، بہٕ تہِ ونان یہِ گوٚو کٲفر، ژٕ تہِ ونان یہِ گوٚو نافرمان، بہٕ تہِ ونان یہِ گوٚو نافرمان، مگر أسۍ پرٛژھاو أمۍ سٕے محمد رسول اللہ صلی اللہ علیہ۔ کھوٗلِو صحیح مسلم گرن اندر، صحیح مسلم کھوٗلۍزیو یورٕ گٔژھِتھ۔ پٔرۍزیو میانیو عزیزو، میانیو شفیقو، بیان فرمووُکھ، کل امتی یدخلون الجنہ۔ میٲنۍ سٲری اُمتٕکۍ لوٗکھ گژھن جنتس میانیو صحابو، مگر الا من ابی، گژھن نہٕ تِمو یِمو انکار کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ صحابہٕ صٲبو کوٚر واپس عرض، دوٚپُکھ، قالوا یا رسول اللہ صلی اللہ علیہ وسلم من یأبی؟ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ کٔرۍتو وضاحت، اسہِ بوزنٲیتو انکار کرن وول کُس بنیو یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھِنہٕ برٛہِکۍ مُسلمان ونان، یہِ ونان صحیح مسلم کہِ حوالہٕ پانے محمد رسول اللہ صلی اللہ علیہ۔ فرمووُکھ میانیو صحابو، قال من اطاعنی، ییٚمۍ میٲنۍ اطاعت کٔر، یُس مےٚ بنیو فرما بردار، دخل الجنہ، تٔمِس کرِ دٲخلِ جنت پروردگار۔ مگر ومن عصانی فقد ابی، ییٚمۍ مےٚ کٔر نافرمٲنی، یُس نہٕ بنیو مانن وول، یُس نہٕ بنیو اطاعت گُزار، یُس نافرمان بنیو، تٔمی کوٚر انکار میانیو صحابو۔ تٔمی کوٚر انکار میانیو۔ انکار کرن وٲلِس آسن نہٕ ہٮ۪ن۔ ییٚلہِ بہٕ برٛہُک مُسلمان آز وٕچھان، بہٕ دپس، چہرے مبارکس پٮ۪ٹھ اوسُے ریشہِ مبارک رسول اللہ۔ بوٗزتھا حض؟ آز بوٗزُتھ ییٚلہِ نٲیِد وانس پٮ۪ٹھ کھسکھ، کنچی لاگکھ ریشس، نافرمان بنیوکھ۔ مولوی صٲب، اسہِ کٔرۍتو بیان، نافرمٲنی کیٛاہ گٔے؟ نافرمٲنی گٔے میانیو مُسلمانو، گۄڈو ہیوٚر چھُ تھاوُن یزار، مگر مُسلمان توتہِ بۄن ترٛاوان، بیٚیہِ دپان، یُتھ چھُس، تیُتھ چھُس، توتہِ چھُس اُمتی چونُے۔ اُمتی چھا کِنہٕ نہ؟ چھا کِنہٕ نہ؟ فرمووُکھ میانیو یارو، ییٚمۍ نافرمٲنی کٔر، ییٚمۍ فرمان بردٲری کٔر نہٕ محمد رسول اللہ صلی اللہ علیہ، فقد ابی، سُے بنیو انکار کرن وول جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ برٛہس ترٛاوو نظر، ییٚلہِ أسۍ شانگسِس ترٛاوو نظر، ییٚلہِ کۄلگٲمِس ترٛاوو نظر، وٕچھو سانٮ۪ن گرن اندر کۭژاہ چھِ فرما بردٲری گژھان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہیا ییٚلہِ معموٗلی خانٛدر چھُ آسان، ییٚلہِ معموٗلی کانٛہہ فنکشن چھے آسان، تتہِ چھُ قرآن وٹان، تتہِ تتہِ چھُکھ اصلاح ؤٹِتھ تھاوان، تتہِ چھُکھ قرآنِ مجید تاخچس پٮ۪ٹھ تھاوان، تتہِ چھُکھ بدل کٔمِس تام بدبختس ونان، "ژٕ چھُکھ میون رول ماڈل۔" ونان چھِ یسا کِنہٕ نہ؟ ونان چھِ یسا؟ مگر ییٚلہِ مسجد اندر واتان، کامیٲبی ہٕنٛز کرٛٮ۪کھ چھُکھ دِوان، "رۄبا، رۄبا کرے نا یہِ قوم کامیاب۔" ہۄپٲرۍ چھُکھ سنتِ مبارکن لتہٕ موٚنٛڈ پننیو کھورو کران۔ چاہے برٛہُک آسہِ ہا، چاہے نوگامُک آسہِ ہا، چاہے شانگسُک آسہِ ہا۔ مگر میانیو مسلمانو، کامیٲبی کتھ اندر؟ رۄب فرماوان پانے پننِس قرآنس اندر، "قل إن كنتم تحبون الله۔" کٔرِو حض اعلان یا رسول اللہ صلی اللہ علیہ وسلم۔ دپُکھ، اگر تُہۍ دپان چھِو أسۍ چھِ محبت کران رۄبس سۭتۍ، أسۍ چھِ محبتٕکۍ دعویٰ دار، فاتبعوني يحببكم الله۔ ہیو، توٚتتھ تام یہِ دعویٰ چھُنہٕ پٔزۍ، توٚتتھ تام یہِ دعویٰ چھُنہٕ صحیح، توٚتتھ تام یہِ دعویٰ چھُنہٕ قابل احترام۔ فاتبعوني، یوٚتتھ تام نہٕ اتباع کٔرِو رۄبس، یوٚتتھ تام نہٕ اتباع کٔرِو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ ؤنۍ تو، أسۍ چھِ محبت کران، مگر یہِ رۄب فرماوان، ییٚلہِ مےٚ چھُکھ ونان بہٕ چھُس یورٕ محبت کران، تیٚلہِ چھِ ژےٚ اتباع ضروٗری، تیٚلہِ چھِ اتباع لازم ملزوم۔ تیٚلہِ چھِ اتباع کرٕنۍ، تیٚلہِ چھُ رۄب کُنہِ ساتہٕ زُو منٛگان، زُو چھُ کرُن پیش۔ ییٚلہِ مال منٛگہِ، مال چھُ کرُن پیش۔ مگر میانہِ مسلمانہ، پانٛژن ٹایمن تھایا یہِ ذمہٕ دٲری قرآنِ مجیدن۔ ژٕ نے پانٛژن ٹایمن چھُکھ مسجد اندر حٲضری دِوان۔ یِہوٚے گوٚو محبتُک اظہار۔ ژےٚ چھے صُبحٲے لیف رٹان، ژٕ چھُکھ نہٕ فجرس پننِس رۄبس نِش گژھنہٕ خٲطرٕ تیار۔ رۄب فرماوان، توٚتتھ تام تُہنٛد دعویٰ اَپُز، توٚتتھ تام تُہنٛد سورُے ونُن اَپُز، یوٚتتھ تام نہٕ فاتبعوني، یوٚتتھ تام نہٕ اتباع کرن یا رسول اللہ۔ رۄبا، وۄنۍ ییٚلہِ اتباع کرو، عرشہِ والیو، وۄنۍ ییٚلہِ اتباع کرو چٲنۍ، ییٚلہِ اتباع کرو محمد رسول اللہ، انعام کیٛاہ دی پروردگار؟ رۄب فرماوان، فاتبعوني يحببكم الله۔ ہیا، ییٚلہِ میٲنۍ اتباع کرکھ، ییٚلہِ اتباع کرکھ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ اتباع بنکھ کرن وول، یورٕ چھُے رۄب فرماوان، وۄنۍ کرِ ژےٚ سۭتۍ محبت ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ تلا کر محبت میانہِ برٛہہ کہِ مسلمانا، میانہِ رویِن پورِ کہِ مسلمانا، میانہِ کِہِرِ بل کہِ مسلمانا۔ تلا جوڑ پنُن رشتہٕ رۄبس سۭتۍ، تلا کر محبت پروردگارس سۭتۍ۔ وٕچھ، یہِ ما چھُ سُہ رۄب، یہِ ما چھُ سُہ محبت کرن وول یُس پگاہ اَڑوَتے ترٛایہِ، اَڑوَتے دِیہِ دھوکہٕ۔ ژٕ چھُکھ کٔمِس تانۍ ہالی وُڈ کِس تہٕ بالی وُڈ کِس بدبختہٕ سُنٛد ناو لیکھان پننہِ گاڑِ پٔتۍ کِنۍ، پتہٕ چھُس تلہٕ کنۍ لیکھان وۄستاد۔ مقدم ما کری پگاہ روزِ محشرس اندر محمد رسول اللہ صلی اللہ علیہ وسلم؟ دپی، میون اُمتی اوسُکھ کائناتس اندر، مگر سِکھ بوے سُنٛد، سِکھ سُنٛد ناو اوسُکھ گاڑِ تلہٕ کنۍ لیکھان۔ اُستاد بنووتھا نا بالی وُڈُک تہٕ ہالی وُڈُک بدبخت، سُہ ماڈل ترٲیِتھ، لقد كان لكم في رسول الله أسوة حسنة۔ یقیناً چھُ تۄہہِ یتھ اُمتس اندر بہترین نمونہٕ یا رسول اللہ۔ سانہِ خٲطرٕ چھُ آیڈیل، سانہِ خٲطرٕ چھُ ماڈل محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھا؟ چھا؟ مگر کمن خٲطرٕ؟ رۄب فرماوان، لمن كان يرجو الله واليوم الآخر۔ یہِ چھُ تِہنٛدِ خٲطرٕ رول ماڈل، یِمن ایمان رۄبس پٮ۪ٹھ، یِمن ٲخرت کہِ دۄہٕچ پژھ چھےٚ۔ یا رسول اللہ صلی اللہ علیہ وسلم، وذکر اللہ کثیرا۔ یِم چھِ تِمے لوٗکھ یِم کثرت سان ذکر کرن، یا رسول اللہ صلی اللہ علیہ وسلم۔ کم لوٗکھ چھِ یِم رٲتۍ راتس چھِ آسان ودان، یِم رٲتۍ راتس چھِ ذکر کران در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ ژےٚ بنووتھن پنُن آیڈیل، پنُن ماڈل خبر کُس تام، مگر ول بہٕ ونے میانہِ مسلمانا، چٲنۍ تہٕ میٲنۍ موج عائشہ کرن بیان رضی اللہ تعالیٰ عنہا۔ دپان شخصا اکھ اوس خدمتس اندر یِوان، یِہوٚے آو اکہِ دۄہ خدمتس اندر، اتی لوٚگ عرض کرنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس گرِ آسان، چون چھُم یِوان یاد، چون چھُم پھیران، دَو چھُس اَنان، چٲنۍ زیارت چھُس کران، یا رسول اللہ صلی اللہ علیہ۔ بہٕ حض چھُس دَیہِ یِوان، چٲنۍ زیارت چھُس کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ عیال چھُس ترٛاوان، کیازِ مےٚ چھُکھ نا پننہِ پانہٕ کھۄتہٕ ٹوٹھ، مےٚ چھُکھ نا پننیو اولادو کھۄتہٕ ٹوٹھ۔ تتہِ چھُم یاد پٮ۪وان، دَو چھُس اَنان، زیارت چھُس کران، مگر خیال آم پننہِ موتُک تہٕ تُہنٛدِ موتُک، یا رسول اللہ صلی اللہ علیہ۔ ییٚلہِ تُہۍ ییٚمہِ دُنیا اندر نیٖرِو، تُہۍ ٲسِو اعلیٰ درجاتن اندر انبیاہن سۭتۍ قیامتس اندر، جنتس اندر۔ ہرگاہ بہٕ جنتس اندر گوس دٲخل، مےٚ آسہِ نہٕ اعلیٰ مقام، مےٚ آسہِ نہٕ اعلیٰ درجہٕ، مگر مےٚ وَن تہٕ مےٚ چھُ ییٚمیُک خدشہٕ گژھان، شاید ہٮ۪کتھ نہٕ وٕچھِتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ سوال بوزان، جواب چھُ وُنہِ دِنَے، نمودار گوٚو جبریل امین علیہ الصلوۃ والسلام۔ دوٚپُن، ومن یطع اللہ ورسولہ فاولئک مع الذین انعم اللہ علیہم من النبیین والصدیقین والشہداء والصالحین۔ جبریل ووٚتھ پانے، وۄنۍ چھُ جواب دِنَے، وۄنۍ چھِ لبہاے مبارک کۄملاونَے۔ ربن سوٗز جواب، یِمو اطاعت کٔر ربس، یِمو اطاعت کٔر محمد رسول اللہ صلی اللہ علیہ وسلم، فاولئک مع الذین انعم اللہ۔ تِمن تُلہِ یِمن سۭتۍ، یِمن پٮ۪ٹھ انعام بخش پروردگارن۔ کیٛاہ انعام؟ من النبیین والصدیقین والشہداء والصالحین وحسن اولئک رفیقا۔ قرآن کرن بیان، یِم محبت آسن کران، یِم اطاعت آسن کران، تِمن تُلہِ صالحینن سۭتۍ، تِمن تُلہِ شہداہن سۭتۍ، تِمن تُلہِ پرٮ۪ن رٕتٮ۪ن لُکن سۭتۍ پروردگار۔ مگر میانیو عزیزو، بیاکھیو مسلمانو، یہِ کر چھُ ممکن؟ یہِ کر حض ممکن؟ یہِ کر چھُ ممکن؟ ییٚمہِ ساتہٕ نا أسۍ گراؤنڈ زیٖروَس پٮ۪ٹھ نظر ترٛاوو، أسۍ کر بنو تِتھۍ وفادار در دربارِ حضرت اللہ؟ بنییا؟ بنییا؟ اَسہِ کیٛازِ آز پریشٲنی ووٚلمُت نال؟ أسۍ کیٛازِ بار بار دِوان ناد؟ دِلس چھُم بے قرٲری نال ووٚلمُت۔ ودان سٲری پریشان، سٲری پننٮ۪ن حالن اندر، پننٮ۪ن غمن اندر۔ کرٛٮ۪کھ کیٛاہ دِوان؟ کرٛٮ۪کھ کیٛاہ دِوان؟ رب العالمینس کران زارہ پار۔ ربا دلس چھُم بے قرٲری نال وولگمُت، وجوٗدس چھُم اثر پروردگارا۔ امہِ خٲطرٕ کیٛاہ چھُ ضروٗرت؟ خزانن برمژر پروردگارا۔ یِہوٚے اطاعت ترٛٲو اَسہِ، یِہوٚے فرما بردٲری ترٛٲو اَسہِ، أسۍ گٔے یَتھ کایناتَس اندر ذلیٖل۔ واللہ، اگر أسۍ تہِ فرما بردار آسہو بنیمٕتۍ رۄبَس، اگر فرمان بردار آسہو بنیمٕتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کِتھ فرما بردار؟ چٲنۍ تہٕ میٲنۍ فرما بردٲری چھنہٕ اتہِ مُجرٕہٕے کُنہِ۔ ژٕ تہٕ بہٕ چھِ تٔتھی مانان، ییٚتٮ۪ن ژےٚ تہٕ مےٚ پنُن پوٚٹ رلہِ، تٔتھی گوٚو رۄب، تٔتھی گوٚو رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ گژھِ معٲفی دِنۍ۔ ییٚمہِ ساتہٕ ژےٚ تہٕ مےٚ سۄ کٲم آسان کرٕنۍ، یتھ منٛز نہٕ چون تہٕ میٲنۍ خوٲہِش ماننٕے چھِ فرما بردٲری، ژٕ تہٕ بہٕ چھا کران؟ کران چھا؟ ییٚمۍ نہٕ پننٮ۪ن پانٛژن پھٕٹن پٮ۪ٹھ اسلامیُک نافذ کٔرِتھ، سُہ کیٛاہ کرِ؟ یا کیا چلے گا نظام؟ سُہ کیٛاہ چلایہِ کُل دُنیاہس نظامِ مصطفیٰ، ییٚمِس نہٕ پننٮ۪ن پانٛژن پھٕٹن پٮ۪ٹھ چلیو؟ کیٛاہ چلایہِ نظامِ مصطفیٰ؟ ہیٚکیٛاہ چلٲیِتھ؟ ہیٚکہِ نہٕ چلٲیِتھ۔ کوٚتتھ تام میانیو یارو، میانیو برٛکیو عزیٖزو، ییٚلہِ نظر دوڑاو، صحابہٕ صٲب ٲسۍ تِم صحابہٕ صٲب، یِم پنٕنۍ خواہش تہِ ٲسۍ قربان کران اطاعتس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے اوس، بوٗزِو میانیو ہُشار مُسلمانو، عموٗماً سٲری مُسلمان، مگر خصوٗصاً بوٗزِو میانہِ ماجہِ تہٕ بیٚنہِ، ییٚمہِ برٛاچو روزن واجِنیو۔ کوٗتاہ اوس پنُن پان، پنٕنۍ خواہش قربان کران یِم صحابی تہٕ صحابیات در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ یارو اندر چھِ واریاہ یور، مکس اندر تہِ چھِ زندگی گُزٲرمٕژ، مدینس اندر تہِ چھِ زندگی گُزٲرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس تیُتھ یار، أمِس سۭتۍ یُس محبت اوس کران۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ أمِس پوٗرٕ تہٕ پختہٕ پٲٹھۍ خیال تھاوان۔ پوٗرٕ تہٕ پختہٕ پٲٹھۍ ٲسۍ خیال أمِس تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وِلہِ وِلہِ پننٮ۪ن صحابن پرٛژھان۔ اوے اوس اکہِ دۄہ یِہنٛزِ مجلس اندر صحابی، جلیل القدر صحابی حضرت جلیبیب رضی اللہ تعالیٰ عنہ۔ یہِ اوس انصاری صحابہ، یہِ اوس انصاری صحابہ، مگر یہِ اوس شکلہِ کِنۍ تہِ کمزور تہٕ مالہٕ کِنۍ تہِ کمزور۔ وٕچھان چھُس تھلہِ تھلہِ محمد رسول اللہ صلی اللہ علیہ۔ عزت کتھ اندر چھُ؟ وقار کتھ اندر چھُ؟ کٹایہِ اندر چھا؟ کٹایہِ اندر چھا؟ سٹایلس اندر چھا؟ رٕکھٕ تراونس چھا؟ عزت چھُنہٕ اتھ، وقار چھُنہٕ اتھ۔ واللہ، یہِ کتھ چھِ؟ ماجہِ تہٕ کورِ نیرن حسین و جمیل اندازس اندر برٛونٛہہ پٮ۪ٹھ اسلام آباد، أتھۍ اندر چھا خٲر؟ بہتری چھا اتھ اندر؟ وٕچھو میانیو عزیزو، بہتری کتھ اندر چھُ؟ صحابو اندر چھُ پنُن یار، ییٚمِس ناو چھُ جلیبیب رضی اللہ تعالیٰ عنہ۔ فرموس، نظرا نظرا چھِس دِوان، دپان دۄہا بنیو أمِس کُن تُجہِ پننہِ نظرِ محمد رسول اللہ۔ ییٚلہِ پننیو رٕژو نگاہو وٕچھُس، اتی لٔگہِ تبسم فرماونہِ، اتی ووٚنُس اکہِ دۄہ، میانہِ یارا، میانہِ گوٚبرا، تلہ مےٚ وَن تہٕ ژٕ کیازِ چھُکھ نہٕ کران نکاح؟ ژٕ کیازِ نہٕ کران نکاح؟ یہِ ووٚتھ اورٕ تہٕ دوٚپُن، کُس دِیَم نکاح یا رسول اللہ صلی اللہ علیہ؟ دوٚپُن، کُس دِیَم نکاح، ییٚلہِ کہِ زن بہٕ کرٛیٚہنہِ ژَمہِ ہُنٛد اِنسان، شکلہِ کِنۍ تہِ کمزور، ییٚلہِ کہِ زن بہٕ خاندان کِنۍ تہِ کمزور، ییٚلہِ کہِ زن بہٕ مالہٕ کِنۍ تہِ کمزور چھُس یا رسول اللہ صلی اللہ علیہ۔ یاد ہسا تھٲیزیو، ہے، قدر ٲسۍزیو کران دیندارس، قدر گژھِ کرٕنۍ اسلام پسندس، قدر گژھِ کرٕنۍ یِمن۔ یِم چاہے لڑکہٕ آسہِ نا، یِم چاہے کورِ آسہِ نا، یِمن ٲسۍزیو لول بران۔ یِم یتھ دیٖنس سۭتۍ وابستہٕ آسن، یِم یتھ اسلامس سۭتۍ وابستگی آسن تھاوان۔ جلیبیب چھُ یِم الفاظ دۄہراوان، میانہِ یارا، ژٕ کیازِ پریشان؟ دوٚپُن، کُس دِیَم نکاح یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُس، نیر گژھ مہ بر فکر، چون نکاح کرِ پانے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اطاعت حض، فرما بردٲری حض وٕچھزیو۔ دوٚپنَس، اچھا، بہٕ کَرَے ژےٚ نکاح۔ یہِ لوٚگ واپس عرض کرنہِ، دوٚپُن، کُس دِیَم نکاح یا رسول اللہ صلی اللہ علیہ وسلم؟ کُس بنہِ مےٚ سۭتۍ پنٕنۍ تعلق جوڑنس اندر خوشی کرن وول، ییٚلہِ کہِ زن نہٕ مےٚ کِہیٖنۍ چھُ یا رسول اللہ صلی اللہ علیہ وسلم؟ مہ بر فکر، گژھ میون عزیز، گژھ میون شفیق، چانہِ نکاحٕچ ذمہٕ دٲری نی محمد رسول اللہ۔ دۄہ گُزریو، زٕ دۄہ گُزرے، ژور دۄہ گُزرے۔ فرمووُس، اے میانہِ یارا، تلہ گژھ فلٲنۍ سُنٛد گرٕ، تلہ گژھ فلٲنۍ سٕنٛدِس گرس اندر، انصٲری صاحب صٲبنِس گرس اندر، تٔمِس وَن، دَپُکھ، سلام سوزوٕ محمد رسول اللہ صلی اللہ علیہ۔ ییٚلہِ سلام کَرٮ۪کھ پیش، پتہٕ دٔپزٮ۪کھ سۭتی، دَپُس، رسول صلی اللہ علیہ وسلمن فرمووُے، ژےٚ چھُے پننہِ کورِ کرُن مےٚ جلیبیبس سۭتۍ نکاح۔ نیر گژھ۔ گوٚو۔ ییٚلہِ تور ووت، سلام گُزارن، علیک سلیک گوٚو، وَن سا ژٕ کُس یارٕ؟ دوٚپُن، بہٕ چھُس فلٲنۍ، بہٕ چھُس فلٲنۍ یار۔ فرمووُس، کیٛاہ دٔلیٖل؟ دوٚپنکھ، یِتھ کٲٹھۍ چھِ دٔلیٖل۔ بہٕ چھُسو سوٗزمُت کورِ منٛگَے جناب محمد رسول اللہ صلی اللہ علیہ۔ ومن يطع الله ورسوله فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين وحسن أولئك رفيقا۔ اے میانہِ یارا، اے میانہِ یارا، وَن ژٕ کٔمۍ سوزُس؟ دوٚپنَس، مےٚ چھُے سوزن وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنَس، اچھا، کینٛہہ چھُنہٕ پرواے، وَلہٕ مشورٕ کرو۔ خاندارِنۍ تہِ چھِ، أسۍ تہِ کرو پانہٕ وٲنۍ مشورٕ، أسۍ تہِ وٕچھو کیٛاہ یی راے۔ خاندارِنۍ آے بُلاونہٕ نٮ۪بر، وَن سا میانہِ سرتاج کیٛاہ وَنان؟ دوٚپنَس، یہِ چھُے وَنان، بہٕ چھُسَے پیغامِ نکاح ہٮ۪تھ سوٗزمُت محمد رسول اللہ۔ تٔمۍ چھُم دوٚپمُت، گژھ تٔمِس دَپ، پننہِ کورِ کر مےٚ سۭتۍ، یہِ چھُے سۄے خبر ہٮ۪تھ آمٕژ۔ ییٚلہِ جُلیبیبس کُن نظر تراوان، یِمن تہِ چھُ پننہِ جایہِ خیال، یِمن تہِ آسہِ ہا پننہِ جایہِ یہِ ملحوظ نظر، جُلیبیب چھُ کمزور تہٕ نوتوان، أمِس چھَنہٕ بعض اوقاتن اندر بوٚڑ معروف خاندان، أمِس چھُنہٕ بوٚڑ مکان، أمِس چھَنہٕ جایداد زیادٕ، أمِس چھَنہٕ پراپرٹی زیادٕ کینٛہہ۔ یِم لٔگۍ پانہٕ وٲنۍ مشورٕ بٲژ زٕ کرنہِ، مگر سیرت نگار کرن بیان، دپان، پٔتۍ کِنۍ ہسا ٲس پردس پٔتۍ کِنۍ یِہنٛز کوٗر یِم سٲری الفاظ بوزان۔ کۄس ٲس بوزان؟ یاد ہسا تھٲیزیو، میانیو ماجو ہمشیرو، یاد ہسا تھٲیزیو، کوٗر چھِ أنٛدرٕ کَنۍ الفاظ بوزان، مٲلِس ماجہِ ہٕنٛدۍ کلام بوزان، نظر پنٕنۍ بۄن کُن ترٛاونہٕ پتہٕ، جُرت کرنہٕ پتہٕ لٔج یہِ پننِس مٲلِس تہٕ ماجہِ مُخاطب۔ دوٚپنکھ، ہے میانہِ والدینو، اے میٲنۍ مولا، اے میٲنۍ موجی، کیٛاہ ژٕ چھکھا تتھ مشورس مقابل مشورٕ کران، یُس مشورٕ دیُتُے پانے محمد رسول اللہ صلی اللہ علیہ وسلم؟ معنی گوٚو، اے میٲنۍ موج، ژٕ چھے نا سُہ مہراز نٮ۪بر کڑان، ژٕ چھے نا سُہ خاندار میون ناپسند کران، یُس میانہِ خٲطرٕ پسند کوٚر محمد رسول اللہ؟ یا ایھا الذین آمنوا استجیبوا للہ وللرسول۔ اے ایمان انن والیو، تُہۍ ٲسۍزیو سُہ حُکم مانان، یہِ حُکم آسہِ کران رۄب تہٕ بیٚیہِ محمد رسول اللہ صلی اللہ علیہ۔ دوٚپنَس، مےٚ کٔرِو تٔمسٕے حوالہٕ۔ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ کٔرِوم حوالہٕ؟ یِمو دوٚپ، مےٚ کٔرِو تٔمسٕے حوالہٕ، کیٛازِ مےٚ چھِ اُمید، مےٚ چھِ پتہ، مےٚ کرِ نہٕ ضایع جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُ پتہ، اگر کامیٲبی ہٕنٛز وتھ چھےٚ تہٕ ادٕ چھُ کرٛہُن، کینٛہہ چھُنہٕ پرواے۔ ادٕ چھُ أمِس شکلہِ اندر کمزوری، کینٛہہ چھُنہٕ پرواے۔ ادٕ چھُ أمِس خاندان کمزور، کینٛہہ چھُنہٕ پرواے۔ ادٕ چھُنہٕ مال، کینٛہہ چھُنہٕ پرواے۔ مگر ییٚلہِ یہِ پسند کوٚر رسول اللہ، خیر کثیر و برکت، پتہٕ پتہٕ پکُن چھُ نبیَس صلی اللہ علیہ وسلم۔ خیر کثیر و برکت، پتہٕ پتہٕ پکُن چھُ نبیَس، بہرِ حصوٗلِ جنت، پتہٕ پتہٕ پکُن چھُ نبیَس۔ مگر یہِ وتھ کِتھ پٲٹھۍ لبٮ۪کھ میانہِ برٛہہ کہِ مُسلمان، میٲنۍ برٛہٕچ موج، میٲنۍ برٛہٕچ ہمشیرٕ، کِتھ پٲٹھۍ لبہِ یہِ وتھ؟ اتھ اندر ہیٚکہِ کُنہِ ساتہٕ اُتر چڑاو تہِ ٲسِتھ، اتھ اندر ہیٚکہِ نہٕ کُنہِ ساتہٕ یہِ ٹُکرٕ مٲنِتھ۔ فہم و شعوٗر خٲہِش تابع تھاوٕنۍ چھِ تِمنٕے۔ کُنہِ ساتہٕ وَنہِ نہٕ دِل پردٕ کرُن، کُنہِ ساتہٕ وَنہِ نہٕ دِل نٮ۪ماز پرٕنۍ، کُنہِ ساتہٕ وَنہِ نہٕ دِل نیک کٲم کرٕنۍ، مگر ییٚمہِ دِلُک چھا مانُن، پنٕنۍ خواہش چھا پوٗرٕ کرٕنۍ کِنہٕ اتباع چھِ کرٕنۍ؟ فہم و شعوٗر خٲہِش تابع تھاوٕنۍ چھِ تِمنٕے، سیوٚز وتھ چھِ بس اَکٕے وتھ، پتہٕ پتہٕ پکُن چھُ نبیَس۔ سیوٚز وتھ چھِ بس اَکٕے وتھ، پتہٕ پتہٕ پکُن چھُ نبیَس صلی اللہ علیہ وسلم۔ مگر یِم لُکھ کٕم آسن؟ مومن خۄدایہِ پاکس بے حد کران محبت۔ قل ان کنتم تحبون اللہ فاتبعونی یحببکم اللہ۔ مومن خۄدایہِ پاکس بے حد کران محبت، مگر تمہِ محبتٕچ علامت پتہٕ پتہٕ پکُن چھُ نبیَس۔ کِتھ پٲٹھۍ پکو؟ یہِ لٔج پننِس مٲلِس تہِ در جواب، پننہِ ماجہِ تہِ در جواب۔ دوٚپنکھ، کٔرِوم حوالہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔرِو مےٚ حوالہٕ۔ ییٚلہِ مول تہٕ موج یہِ بوزان، یِمو دوٚپ، نہ پسند چھُ، خبر أسۍ ما بنو وۄنۍ نافرمان۔ کیازِ یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی۔ اللہ اکبر۔ کوٗر چھنہٕ مہراز وٕچھان، کور چھےٚ پردٕ أنٛدری ونان، یُتھ چھُ تیُتھ چھُ، مےٚ چھُ قبوٗل۔ مگر ییٚلہِ براکِس ونان، یہِ چھُے قال رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، براہُک دپان، ولہٕ سہلٕے چھُ۔ براہُک دپان، نہ حظ، مےٚ چھِ وۄنۍ کمزوری۔ براکِس دپان، دٲر کیٛازِ چھُکھ نہٕ تھاوان؟ دپان، وۄنۍ چھُ اپُز گژھان۔ دۄہس اندر چھُکھ تقریباً ہتن جاین اللہ تعالیٰ ہس، رسول اللہ صلی اللہ علیہ وسلمس انکار کران۔ پتہٕ چھُکھ آسان ونان، نہ حظ، بہٕ کتہِ چھُس انکار کرن وول؟ ییٚمۍ ژھۄپہٕ کٔرتھٕے خاموشی کٔر، ڈونجرووُتھ اورٕ یورٕ۔ دوٚپُے، گۄڈٕ ہیوٚر کیٛازِ چھُے نہٕ یزار؟ ہتا وۄنۍ نِیا یِژٕے ہن جنتس گۄڈٕ ہیوٚر یزار تھاونٕے۔ وۄنۍ چھا نٮ۪مازٕے یوت واتنایا جنتس؟ أمِس نہ آسان پرٕنۍ، یہِ دِوان سارنٕے ہوا۔ دپان، نٮ۪ماز گوٚو پوٚز، بہٕ چھسے نٮ۪ماز کمٕے پہم پران، مگر نٮ۪مازٕے یوت واتنایہِ نہٕ جنتس۔ یہِ چھُنہ دیٖنس مذاق؟ یہِ چھُکھ نہ مذاق کران محمد رسول اللہ؟ ناراض ما گژھی پروردگار، ییٚلہِ تٔمۍ سُنٛد حُکم آسٮ۪کھ ٹالان، پھٕٹراوان؟ ناراض ما گژھی؟ کورِ ٲس تربیت، کوٗر ٲس تربیت یافتہٕ، کورِ دِژ أنٛدرٕے کرٛیک۔ دوٚپُن، یُتھ چھُ تیُتھ چھُ، مگر پسنٛد کوٚرمُت رسول اللہ۔ ییٚلہِ یہِ صاحب واپس درٛاو، خوشی سان ووت در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتی بوزنووُن یہِ کیفیت محمد رسول اللہ۔ پتہٕ پتہٕ چھُ پکان أمِس کورِ ہُنٛد والد صٲب، دپان، أسۍ سٲری چھِ رٲضۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ سیرت نگار کرن بیان، پنٕنۍ دستِ مبارک تُلۍ آسمان اعلیٰ کُن، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانہِ پروردگارا، دعا کرن وول چھُ معصوم عن الخطا، دعا کرن وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یۄس یہِ جوٗرۍ چھے، رۄبا یِمن دِزِ مشقتو نِش نجات، رۄبا یِمن دِزِ غربت نِش نجات۔ نکاح سپدیو، نکاح گوٚو، خاندر گوٚو۔ سیرت نگار ونان، دپان، یِہوٚے ٲس گٔڑی۔ مدیٖنس اندر گوٚو بیٛاکھ گرٕ آباد، اور یہِ گرٕ چھُ تٔمِس نفرٕ سُنٛد، ییٚمِس نہٕ اوٚتتھ تام اوس کِہیٖنۍ۔ رۄبن کٔر تیٖژ برکت یہِ اطاعت کرنہٕ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٖژ کٔر اللہ تعالیٰ ہن برکت، یِمن ٲسۍ ساروی کھۄتہٕ زیادٕ امہِ پتن خرچات۔ ییٖژاہ کٔر برکت ذاتِ ذوالجلالِ حضرتِ۔ یہِ کتھ اندر؟ یہِ خٲر کتھ اندر؟ یہِ کتھ اندر چھُ؟ یہِ سانہِ خٲطرٕ بہتری کتھ اندر؟ یہِ چھُ صرف یتھ اندر، طاعت اللہ، طاعت اللہ و طاعت رسولہ خیر لک۔ اطاعت رۄب سٕنٛز، اطاعت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، أتھۍ اندر چھُ تُہنٛدِ خٲطرٕ خٲر، أتھۍ اندر چھُ تُہنٛدِ خٲطرٕ بلٲیی، أتھۍ اندر چھُ تُہنٛدِ خٲطرٕ رٕژر، أتھۍ اندر چھُ تُہنٛدِ خٲطرٕ کامیٲبی۔ مگر اطاعت کرا؟ فرمانبردٲری کرا؟ کرا؟ اسہِ ووٚن، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی۔ اے ایمان انن والیو، پنُن کلام مہ ٲسِو تتھ کلامس مقابل یورٕ زورٕ کران، یُس کلام آسہِ نیران درفشانِ محمد رسول اللہ۔ ژےٚ کٔرٕتھ مخالفت، ژےٚ کوٚرُتھ نا تتھ کلامس یورٕ خلاف کتھ، کٔرتھا کِنہٕ نہ؟ ییٚمہِ ساتہٕ ژےٚ حُکم آسہِ یی، ژٕ گژھکھ من و عن ماننہٕ خٲطرٕ آسُن۔ ادٕ چھُکھ فرمانبردار رۄبس، ادٕ چھُکھ فرمانبردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ یہِ چھُ اللہ تعالیٰ ہن یتھ کائناتس کٔرمٕژ مہربٲنی، ژےٚ مےٚ سوزُن رہبر محمد رسول اللہ۔ فالذین آمنوا بہ وعزروہ ونصروہ واتبعوا النور الذی انزل معہ اولئک هم المفلحون۔ اوے کرنووُن اعلان محمد رسول اللہ۔ یِم لُکھ تعظیٖم کرن کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم لُکھ تعظیٖم کرن، یِم لُکھ ایمان انن، تعظیٖم کرن، مدد کرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ تعظیٖم کیٛاہ گوٚو؟ تعظیٖم گوٚوا وۄٹہٕ تُلنہِ؟ تعظیٖم گوٚوا جنڈٕ لہراوُن؟ تعظیٖم گوٚوا حلوٕ کھیوٚن؟ تعظیٖم گوٚوا یہِ حظ یہِ جنڈٕ گڑنہِ؟ تعظیٖم گوٚو سنتِ مبارک زِندٕ کرُن، محمد رسول اللہ صلی اللہ علیہ وسلم۔ مدد کرُن گوٚو سُہ فرمان مانُن یتھ فرمان ترٲوِتھ گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور بیٚیہِ کٔرٕکھ اتباع تتھ نوٗرس، تتھ روشنی، یہِ اللہ تعالیٰ ہن نٲزِل کوٚر محمد رسول اللہ۔ اتباع کٔرٕکھ ربس، اتباع کٔرٕکھ محمد۔ اولئک هم المفلحون۔ دراصل چھِ یِمے لُکھ کامیاب تہٕ کامران یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم اتباع کرن کٔمِس؟ ربس۔ یِم اتباع کرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ وآخر دعوانا ان الحمد للہ رب العالمین۔